پونٛسہٕ مۄکلٲیِتھ۔ ہیلو، یہِ پَلو اَنا بہٕ؟ آ؟ پَلو، پَلو۔ پَلوَن کیٛاہ کَرو ییٚتہِ؟ ہاں؟ پَلو اَنوا یوٗرٕ؟ پَلوَن کیٛاہ کَرو ییٚتہِ؟ ہاں؟ ہے، پَلوَن کیٛاہ کَرو ییٚتہِ؟ تُہۍ کٔرِو کٲم، چاے کٔروا؟ ہاں؟ یَتھ ہا روٗد پٮ۪وان۔ مےٚ چاے کٔروا؟ ہاں؟ یَتھ روٗد پٮ۪وان، مےٚ دوٚپ بہٕ اَنہٕ بٔنیان۔ بہٕ چھَس دَپان ژےٚ چاے کٔروا؟ ہاں؟ اَہَن حظ تیٚلہِ۔ ہے، چاے کٔروا؟ ہاں؟ آ، کوٚرمَے یِمَن کَنَن 10.3 کِلوٗ مٔدرُن۔ چاے کٔروا چاے؟ روز بہٕ اَنَے۔ ہے، دِر ژےٚ لعنت۔ چاے کٔروا؟ بہٕ اَنہٕ بٔنیان۔ ہے، چاے کٔروا چاے؟ نہ۔ ہاں؟ چاے چیٚنی مےٚ یوٗرۍ کِنہٕ اورٕ اَن؟ اگر تۄہہِ چاے کٔرٕو، تیٚلہِ یِمو أسۍ اوٗرۍ گرے تہٕ اَتہِ کَرو وُشنیرا پُشنیرا، بیٚیہِ چٮ۪مو چاے تہٕ یِمو پَتہٕ دوٚر کوٚرُن تہٕ یِمو واپسٕے۔ یوٗرۍ ییٖوا؟ آ۔ بہٕ مانہِ بوزان یَتھ۔ ژٕ کَتہِ بوزَکھ مانہِ؟ ژےٚ چھُے تھوٚومُت کٔرِم تُہُنٛد ژۄچہِ منٛز موبایل۔ ژٕ کَتہِ بوزَکھ مانہِ؟ موبایل چھُے خبر کَتہِ تھوٚومُت۔ اَتھ پٮ۪ٹھ چھُ بہٕ اَنہٕ اوٗرۍ چاے پیٛالہٕ زٕ ترٛےٚ۔ ہے، یورٕ اَنکھا وَنٛدٕ تہِ بیٚیہِ آلوٕنۍ۔ بہٕ چھُسے دَپان، اگر ژےٚ چاے کٔرمٕژ چھِ، تیٚلہِ یِمو اوٗرۍ أسۍ گرے۔ مےٚ بولے اوٗرۍ چاے، یہِ اَنَے بہٕ۔ ژھٕن ژےٚ لعنت چٲنِس مٲلِس۔